خانیار دستگیر صاحب میں، اور یہاں پر جو ہے آج رات۔ السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس دُکھ برا واقعس متعلق کتھ کرن وٲلۍ، یُس زن سپدیو خانیار یعنی دستگیر صاحب زیارتہِ پٮ۪ٹھ سپدیو یہِ۔ دوستو، تۄہہِ ہاوو بہٕ ویڈیو کلپ اکھ تہِ۔ یہِ ویڈیو کلپ وٕچھِتھ چھُ انسان گژھان بڑٕ شرمندٕ۔ تۄہہِ ہاوو بہٕ یہِ ویڈیو کلپ تہِ۔ تمہِ برونٛٹھ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ، اگر تۄہہِ یہِ چینل سبسکرایب کرنَے چھُ تھٲومٕژ، یہِ کٔرِو سبسکرایب، کیازِ کہِ اتھ پٮ۪ٹھ چھِ کشمیر ریلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، تُہۍ وٕچھِو سکرین پٮ۪ٹھ گۄڈٕنیتھ یہِ ویڈیو کلپ۔ اور ابھی ہم موجود ہیں خانیار دستگیر صاحب میں، اور یہاں پر جو ہے آج رات جو ہے ایک واقعہ پیش آیا، جہاں پر چوری کا واقعہ جو ہے وہ پیش آیا۔ یہ جو سیف ہے جہاں پر لوگ نیاز ڈالتے ہیں، دور دور سے آتے ہیں لوگ۔ دوستو، یہِ واقعہ سپدیو خانیار، یعنی تۄہہِ آسیو پتہ تتہِ چھِ اکھ زیارت یتھ زن ناو چھُ دستگیر صٲبٕنۍ زیارت۔ چوٗنٛکہِ تۄہہِ آسیو پتہ پرٛٮ۪تھ کُنہِ زیارتہِ پٮ۪ٹھ چھِ آسان اکھ ڈبہٕ یتھ منٛز سٲری لُکھ چھِ ترٛاوان نیاز وغیرہ، کٲنٛسہِ چھِ آسان کینٛہہ منت یا نیاز چھِ یِتھے پٲٹھۍ ترٛاوان أڑۍ لُکھ۔ تہٕ مگر وننہٕ چھِ یِوان رٲژ ہٕنٛز 2 بجے چھِ آمٕژ ژوٗر تہٕ تِمو چھُکھ یہِ نیوٗمُت خٲلی کٔرِتھ۔ تُہۍ وٕچھِو لُکھ کۭتیاہ لٔگۍ گِنٛدنہِ، یعنی پونٛسن باپتھ کیٛاہ لٔگۍ کٔشیٖرِ ہٕنٛدۍ لُکھ کرنہِ۔ عام انسان یعنی اصل گرانُک انسان کرِ نہٕ زٕہٕنۍ کانٛہہ یِژھ حرکت۔ فی الحال چھِ ونان پُلیٖس طرفہٕ چھِ اتھ پٮ۪ٹھ انویسٹِگیشن چلان، چوٗنٛکہِ تۄہہِ آسیو پتہ کشمیٖرُک یُس پُلیٖس چھُ، یہِ چھُ کران واریاہ اصل کٲم۔ باقی دوستو، اتھ متعلق کیٛاہ آسہِ تُہنٛز راے، تُہۍ ؤنۍزیو مےٚ کومنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل سبسکرایب۔ بیٚیہِ دِیِو مےٚ اجازت، اللہ حافظ۔